شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، الصلاة والسلام على عباده الذين اصطفى، أما بعد. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم علمنا بما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، ییٚمۍ رب ذوالجلالن تۄہہِ تہٕ اسہِ مسلمانن یہِ توفیق دیُت کہِ أسۍ چھِ پنُن پان لبان از روزن ہٕنٛدٮ۪ن حالتن اندر۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس پرٛٮ۪تھ وقتہٕ تہٕ وِزِ وِزِ پننِس اُمتس تربیت گٔے کران۔ حمد و ثنا تہٕ درود و سلام پتہٕ، أسۍ سٲری مسلمان چھِ از روزن ہٕنٛدٮ۪ن حالتن اندر۔ پرٛٮ۪تھ اکھ مسلمان چھُ از روزن ہٕنٛدٮ۪ن حالتن منٛز پننٮ۪ن زندگی ہٕنٛدۍ اوقات گُزاران، پنٕنۍ زندگی ہٕنٛدۍ یِم عظیٖم لمحات گُزاران۔ مسلمانس چھُ یِمن لمحاتن اندر رۄب خۄش تہِ اور دیٖن تہِ چھُ یِمن رٲضۍ گژھان، تِکیازِ یِم چھِ عبادتس اندر پنُن پان دِوان اسہِ پیش کٔرِتھ تہٕ ثٲبت کٔرِتھ۔ ییٚلہِ أسۍ روزن ہٕنٛدٮ۪ن فضائلن ہٕنٛز کتھ کرو، تیٚلہِ چھِ اسہِ یی تران فکرِ کہِ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، ییٚمۍ شخصن تہِ روزٕ تھایہِ ایٖماندٲری سان، ایٖماندٲری سان مطلب گوٚو کہِ اگر دۄہس انسان روزدر چھُ، غلط کوٚرُن نہٕ کینٛہہ۔ دۄہس انسان روزدر چھُ، اپُز ووٚنُن نہٕ کینٛہہ۔ دۄہس انسان روزدر چھُ، کانٛہہ بُرٕ کٲم کٔرٕن نہٕ کینٛہہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، یِہوٚے چھُ سُہ شخص، ییٚمِس شخصس متعلق فرمووُکھ، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ شخصن تہِ رمضان چہِ روزٕ تھایہِ ایٖماندٲری سان، احتساب سان، نیک نیتی سان، اخلاص سان، تٔمۍ سٕنٛدٮ۪ن تمام پٔتمٮ۪ن گۄناہن چھُ مغفرت کران حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھِ روزن ہٕنٛز گۄڈٕنِچ فضیلت کہِ رۄبن چھُ مغفرت تہٕ اجر عظیمُک وعدٕ کوٚرمُت۔ رۄب چھُ أمِس روزدرس مغفرت کران، رۄب چھُ أمِس روزدرس اجر تہِ دِوان۔ اگر روزن ہٕنٛز فضیلت أسۍ بوزو، تیٚلہِ چھِ بیٛاکھ فضیلت اَمِچ، روزن ہُنٛد اجر چھُنہٕ مےٚ پَے کینٛہہ، روزن اجر دِنہٕ وول چھُنہٕ مےٚ بدل کانٛہہ کینٛہہ۔ تِکیٛازِ اَتھ متعلق تہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ اللہ تعالیٰ چھُ فرماوان، یُس زن الصوم چھُ، روزٕ چھِ، الصوم لی، روزٕ چھُ میانہِ خٲطرٕ، وانا اجزی به، بٕے چھُس یِمن روزن بدلہٕ دِنہٕ وول۔ نماز چھِ أسۍ پران، یہِ تہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ زکوٰۃ چھِ أسۍ دِوان، یہِ تہِ چھُ رۄب سٕنٛدِ رضا خٲطرٕ۔ أسۍ چھِ حج کران، یہِ تہِ رۄبس خۄش کرنہٕ خٲطرٕ۔ مگر روزن ہٕنٛز کٔر تخصیٖص رۄبِ کایناتن کہِ روزٕ چھُو میانہِ خٲطرٕ۔ کیٛازِ؟ روزن منٛز چھُنہٕ ریا گژھنُک خطرٕ کینٛہہ۔ کانٛہہ مُسلمان دَپہِ ہا، بہٕ ہاوٕ ہا بیٚیِس کہِ بہٕ چھُس روزدار۔ ییٚلہِ یِہوٚے اِنسان چھُ باتھ روٗمَس منٛز اَژان، کِچنَس منٛز اَژان، الگ کمرَس منٛز چھُ یہِ روزَن ہٕنٛدِس حالتَس منٛز آسان، خیال آسٮ۪س منٛزٕ منٛزٕ یِوان کہِ بہٕ تُلہٕ ہا ترٛیشہِ گِلاس، انتہٲیی ترٛیش چٮ۪مہٕ۔ یِم زٔمیٖندار طبقٕکۍ لوٗکھ آسان، یِم زٔمیٖندٲری چھِ دۄہَس کران، یِم دۄہَس چھِ دُکانَس پٮ۪ٹھ آسان، یِم مٔزوٗر طبقٕکۍ لوٗکھ آسان چھِ، تِم چھِ دۄہَس آسان پَنُن عٲرق وۄتھراوان، مگر زانٛہہ چھُکھ نہٕ خیال یِوان کہِ بہٕ اَژٕ ہا کُنہِ کمرَس منٛز الگ، بہٕ چَمہٕ ہا تَتہِ ترٛیشہِ دام، بہٕ کھٮ۪مہٕ ہا تَتہِ کینٛہہ، مےٚ کُس وٕچھِ؟ مگر یِمن چھُ یقیٖن آسان، یِمن چھُ ایٖمان آسان دِلس اندر کہِ مےٚ چھُ اکھ ذات وٕچھان، یۄس ذات مےٚ بار بار چھِ ییٚمہِ کتھِ ہٕنٛز یاد دہٲنی کران، میانہِ بندا، روزٕ چھے میانہِ خٲطرٕ، یِم چھِنہٕ چانہِ خٲطرٕ کینٛہہ۔ روزدار اگر چھُکھ، یہِ بِہزِ میانہِ خٲطرٕ۔ بٕے دِمے ژےٚ یِمن روزن جزا، بٕے دِمے ژےٚ یِمن روزن بدلہٕ۔ گویا ییٚلہِ مُسلمان خلوٗص سان روزدر روزِ، ضروٗر دِ أمِس یِمن روزن بدلہٕ اجر حضرت اللہ جل شانہ جل ذکرہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز اَسہِ تران فِکرِ کہِ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز آو عرض کرنہٕ، مےٚ ؤنۍ تو یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ عملہ سُہ یُس عمل مےٚ جنتس اندر نیہِ ہا؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، علیک بالصیام، علیک بالصیام، بس بیٚہہ روزدار ژٕ، تِکیازِ روزن بدلہٕ چھُے نہٕ بیٚیہِ کٕہٕنۍ تہِ عمل یۄس ژےٚ جنتس نِیہِ۔ روزن برابر چھُے نہٕ کانٛہہ عملٕے ژےٚ یۄس ژےٚ جنتس تام واتنایی۔ روزٕ چھُ أکِس انسانس جہنم نِش ڈال تہِ بنان۔ روزٕ چھُ أکِس انسانس جہنم نِش پردٕ تہِ بنان۔ تِکیازِ نبی اکرمو فرمو صلی اللہ علیہ وسلم فرموکھ، الصوم جنة، روزٕ چھُ ڈال۔ روزٕ بنہِ اکھ ڈِفٮ۪نس أمِس جہنمس منٛز گژھنہٕ خٲطرٕ۔ گوٚو، ییٚلہِ یہِ اللہ تعالیٰ بچٲیِن کانٛہہ شخص جہنمس کُن پکناوان آسن، مُمکِن چھُ روزٕ یِن منٛزس، اے اللہ، یہِ حض اوسُے روزدار آسان، أمِس کر مغفرت، یہِ کرُن آزاد، یہِ ترٛاوُن ژٕ یَلَے۔ گوٚو، روزٕ چھِ سانہِ خٲطرٕ ڈال۔ یِتھے پٲٹھۍ چھُ بیٛاکھ روزن ہٕنٛز فضیلت کہِ روزن ہٕنٛدِ خٲطرٕ چھِ الگ دروازٕ جنتس اندر۔ یتھ دروازس ناو چھُ تۄہہِ تہِ پاے، اسہِ تہِ پاے، سُہ گوٚو باب الریان۔ تِکیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، ان فی الجنة بابا یقال له الریان، کہِ جنتس اندر چھُ دروازو منٛز اکھ دروازٕ یتھ ناو چھُ ریان، یدخل منه الصائمون، امہِ دروازٕ کِنۍ گژھن روزدرٕے یٲتٮ۪ن دٲخل۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہِ یُتھُے روزدر امہِ دروازٕ کِنۍ دٲخل گژھن، دروازٕ گژھِ بند، فلم یدخل منه احد، کٕہٕنۍ گژھِ نہٕ امہِ دروازٕ کِنۍ بیٚیہِ دٲخل، خٲلی آسہِ یہِ روزدرن خٲطرٕ۔ وۄنۍ اگر أسۍ صحت مند ٲسِتھ، وۄنۍ اگر أسۍ طاقتور ٲسِتھ تہِ روزدر روزو نہٕ، تِہُنٛد انجام تہِ چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنتس چھِ ٲٹھ دروازٕ، تِکیازِ صحیح احادیثن اندر چھُ ثٲبت گژھان کہِ جنتس چھِ ٲٹھ دروازٕ۔ نبی اکرم فرمو صلی اللہ علیہ وسلم کہِ ییٚمہِ دروازٕ کِنۍ، بعض اوقاتن منٛز، بعض احادیثن منٛز، ییٚمہِ دروازٕ کِنۍ تہِ أکِس انسانس خۄش گژھِ اژُن، تپٲرۍ دِیَس جنت ربِ کائنات، تپٲرۍ دِیَس اجازت۔ یُس وضو کرِ بہتریٖن طریٖقس، یُس وضو کرِ بہتریٖن طریٖقس پٮ۪ٹھ، سُہ طریٖقہٕ اپنایہِ وضوَس اندر، یُس طریٖقہٕ اوس پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد۔ نبی صلی اللہ علیہ وسلم فرمو، ییٚمہِ دروازٕ کِنۍ خۄش گژھِ جنتس منٛز اژُن، تپٲرۍ دِیَس اجازت رب۔ مگر صحابیو منٛز گوٚو اکھ صحابی کھڑا، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، صحابیو منٛز چھا کانٛہہ سُہ صحابی ییٚمِس جنتٕکۍ ٲٹھوَے دروازٕ آلو کرن؟ روزدر اژن روزن ہٕنٛدۍ دروازٕ، نماز گُزار اژن صلات کہِ دروازٕ، زکوٰۃ تہٕ صدقات خیرات کرن وٲلۍ اژن امہِ دروازٕ۔ کانٛہہ صحابی چھا سُہ، کانٛہہ چانہِ اُمت منٛز چھا کانٛہہ سُہ اُمتی ییٚمِس جنتٕکۍ ٲٹھوَے دروازٕ آلو کرن؟ ؤلِو یِیِو تُہۍ سٲنی کِنۍ، دروازٕ چھُ یَلہٕ۔ ابو بکر صدیقن کوٚر سوال رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیقس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، اے ابو بکر، ارجو ان تکون منہ، مےٚ چھُ پوٗرٕ اُمید ییٚمہِ جنتٕکۍ ٲٹھوَے دروازٕ میانہِ اُمت منٛز آلو کرن، سُہ آسہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ییٚتہِ أسۍ وٕچھان چھِ وٕنۍ کہِ یِم روزن ہٕنٛز فضیلت، روزٕ کرن سفٲرِش۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، الصیام والقرآن یشفعان للعبد یوم القیامہ۔ قرآن تہِ کرِ سفٲرِش، روزٕ تہِ کرن سفٲرِش۔ قرآنٕچ گژھِ مُسلمان تلاوت کرُن۔ قرآن روزِ مُسلمان مُکمل پران۔ یتھ رٮ۪تس اندر گژھِ قرآن مجیدُک دورہ گژھُن۔ اور ییٚلہِ مُسلمان وۄنۍ بہتریٖن اندازس اندر روزدار آسان آسہِ، بہتریٖن طریٖقس پٮ۪ٹھ روزدار آسان آسہِ، یِم روزٕ کرن أمِس قیامت کہِ دۄہ سفٲرِش۔ اور یِمے روزٕ چھِ تِم، یِم زن أکِس انسانس جنتس تام چھِ واتناوان۔ صحیح حدیثس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم کہِ أکۍ شخصن کریاو عرض، مےٚ ؤنۍ تو تِم اعمال، یِم اعمال کٔرِتھ بہٕ جنتس منٛز دٲخل گژھٕ۔ رب تہِ دِیِن اَسہِ یِمنٕے اعمالن پٮ۪ٹھ عمل کرنُک توفیق۔ نبی اکرم فرمو صلی اللہ علیہ وسلم فرموکھ، تعبد اللہ ولا تشرک بہ شیئا۔ رب سٕنٛزٕے یٲژ کٔرِو عبادت، تٔمِس سۭتۍ ٹھہرٲوزیو نہٕ شریٖک۔ رب چھُ سون مددگار، رب چھُ سون چارٕ ساز، رب چھُ سون کارٕ ساز، رب چھُ سون رزق رسان، رب چھُ سون مشکل کشا، رب چھُ سون حاجت روا، رب چھُ اولاد دِنہٕ وول، رب چھُ مارن وول، رب چھُ یتھ دُنیاہس منٛز دِنہٕ وول۔ ییٚلہِ اَسہِ اِنسانَس یہِ عقیٖدٕ تہٕ یِم عقاید آسَن، شرکَس منٛز آسہِ نہٕ مُبتلا کینٛہہ، أمِس تہِ دِیہِ جنت حضرت اللہ جل شانہ جل ذکرہ۔ مگر افسوس وَنوا، حٲرت کھٮ۪وا کہِ اگر أسۍ سٲری مُسلمان چھِ، بالخصوٗص پننہِ وادی ہٕنٛدۍ، أسۍ چھِ بار بار روٗدمٕتۍ قرآنِ مجیٖد پران کہِ قرآنِ مجیٖد چھُ اَسہِ ہمیشہِ گوٚمُت توحیٖد و سُنتٕچ دعوت دِوان۔ مگر تِم باوجوٗد تہِ چھِ سٲنۍ کینٛہہ نادان ونو، کم علم ونو، یا یِمن چھےٚ غلط تربیت آمٕژ کرنہٕ، تِم چھِ وُنہِ تہِ تِمن تِمن چیٖزن منٛز ملوث، یِم چیٖز تِمن شرکٕچ گندگی تام واتناوان چھِ۔ اکھ چھُ سُہ انسان، ییٚمِس انسانس گندگی یٲژن چھِ، پلو تہِ گندٕ، جسم تہِ گندٕ، پنُن بُتھ تہِ گندٕ، پنُن مس تہِ چھُ گندٕ آسان۔ اور أمۍ سٕے أنٛدۍ أنٛدۍ چھِ سانہِ ماجہِ کورِ، أمۍ سٕے أنٛدۍ أنٛدۍ چھِ سٲنۍ کینٛہہ عزیٖز آسان بیٚہوان۔ تِمن چھُ باسان کہِ یہِ چھُ ولی خۄدا، تِمن چھُ باسان کہِ یہِ چھُ فقیٖرِ خۄدا۔ اور یِتھۍ چھِنہٕ ولی خۄداے آسان کینٛہہ، یِتھۍ چھِنہٕ اللہ تعالیٰ سٕنٛدۍ دوست آسان کینٛہہ۔ تِکیٛازِ نبی اکرم فرمووُکھ، "الطہور شطر الایمان"، صفٲیی چھِ نصف ایمان۔ گندٕ انسانس کپٲرۍ بنایہِ پنُن ولی رۄبِ کائنات، پنُن دوست رۄبِ کائنات؟ ییٚمۍ نہٕ زانٛہہ غسل کوٚرمُت آسہِ، ییٚمۍ نہٕ زانٛہہ سرٛان کوٚرمُت آسہِ، ییٚمِس مس پریشان آسہِ، ییٚمۍ نہٕ ریشس زانٛہہ کنگوٗ وولمُت آسہِ، ییٚمۍ نہٕ پلو پۄشاک پنُن سنبھولمُت آسہِ۔ نبی اکرم فرمووُکھ، "ان اللہ جمیل و یحب الجمال"، سنن ترمذیس اندر۔ رۄب چھُ خوٗبصوٗرت، سُہ چھُ خوٗبصوٗرتی پسند کران۔ مگر اَسہِ چھُ پنُن مقصد، پنُن مِشن تہٕ پنُن یِم زن اَسہِ فرٲیض چھِ سمجھمٕتۍ، نہ، ییٚمِس یُس تہِ گندٕ انسان آسہِ، تٔمِس سۭتۍ چھِ أسۍ پتہٕ پتہٕ پکان۔ عبادت کٔرِو رۄبِ کائناتن، شرک مت ٲسِو کران، نہ ٲسِو تِمن جاین گژھان یِم تۄہہِ شرکس تام واتناوان چھِ، تیٚلہِ گٔژھِو خسارس اندر مبتلا۔ اور دوٚیِم فرمووُکھ، "وتقیم الصلاة المکتوبہ"، بیٚیہِ ٲسۍزیو فرض پانٛژھ نماز ادا کران۔ بیٚیہِ فرمووُکھ، "وتؤدی الزکاة"، بیٚیہِ ہسا ٲسۍزیو زکوٰۃ ادا کران۔ "وتصوم رمضان"، بیٚیہِ ٲسۍزیو رمضان چہِ روزٕ تھاوان۔ أمِس شخصس فرمووُکھ، یُس شخص عبادت کرِ، رۄب سٕنٛز شرک آسٮ۪س نہٕ کران کینٛہہ، یُس نماز پرِ، یُس روزٕ تھاوِ تہٕ یُس زکوٰۃ تہٕ بیٚیہِ حج آسہِ کران، نبی اکرم فرمو صلی اللہ علیہ وسلم فرمووُکھ، "من سرہ ان ینظر الی رجل من اہل الجنہ فلینظر الی ھذا"۔ یُس تہِ شخص یِمن اعمالن پٮ۪ٹھ عمل کرن وول آسہِ، یِمن چیٖزن پٮ۪ٹھ عمل کرن وول آسہِ، اگر تۄہہِ کانٛہہ جنتی انسان وٕچھُن آسہِ، اگر تۄہہِ کانٛہہ جنتی انسان وٕچھُن آسہِ، تیٚلہِ ٲسۍزیو تُہۍ یِہوٚے شخص وٕچھان یُس یِمن اعمالن پٮ۪ٹھ عمل کران آسہِ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے مُسلمانن عمل کرنُک توفیٖق۔ اور یِتھَے پٲٹھۍ چھُ بیٛاکھ، سُہ گوٚو یِم شخص وٕنہِ صحت مند ٲسِتھ تہِ، یِم شخص وٕنہِ طاقتور ٲسِتھ تہِ، یِم شخص وٕنہِ طاقتور ٲسِتھ تہِ روزٕ آسن نہٕ تھاوان کینٛہہ۔ تِہُنٛد انجام تہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ کران روایت کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، بہٕ ہسا اوسُس آرام ترٲیِتھ، بہٕ اوسُس شۄنٛگِتھ کہِ زٕ نفر آیہِ، تِمو کٔر مےٚ تھپھ، تِمو نیوٗہَس بہٕ أکِس پہاڑی پٮ۪ٹھ، اتہِ بوٗز مےٚ چیٖخ و پُکارٕچ آواز۔ میانیو عزیز نوجوانو، بوٗزِو پیغام۔ سانیو عزیزو، بوٗزِو پیغام۔ سانیو ماجو کوریو، یِمن نہٕ عذر آسہِ، تِم بوٗزِن پیغام۔ چیٖخ و پُکارٕچ آواز بوٗز پیغمبر کریم علیہ الصلوۃ والسلام۔ یُتھُے تِمو بیان کوٚر، مےٚ ؤنۍتو، یہِ آواز کِژھ، یِم چیٖخہٕ کیٛازِ چھِ گژھان؟ تورٕ آو جواب کہِ یہِ حض چھِ جہنمین ہٕنٛز آواز، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یُتھُے مےٚ قوم وُچھ، یہِ قوم وُچھ مےٚ اُلٹہٕ لٹکِتھ، یہِ قوم وُچھ مےٚ اُلٹہٕ لٹکِتھ، اور یِم آسہٕ پننہِ پرٛاژٕ ژٹان، یِم ٲسۍ پننہِ پرٛاژٕ دوٗراوان، یہ اپنے باچھوں کو چیر دیتے تھے۔ مےٚ کوٚر عرض، یہِ کۄس جماعت چھِ؟ تورٕ آم جواب، جبریل چھُ جواب دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ چٲنی اُمتی، یہ آپ کی امت میں سے۔ اتھ منٛز ہیٚکہِ عبدالرحمان ٲسِتھ، اتھ منٛز ہیٚکہِ عبدالاحد ٲسِتھ، اتھ منٛز ہیٚکہِ فاروق ٲسِتھ، اتھ منٛز ہیٚکہِ عمر ٲسِتھ، اتھ منٛز ہیٚکہِ آصف ٲسِتھ، اتھ منٛز ہیٚکہِ فاطمہ ٲسِتھ، اتھ منٛز ہیٚکہِ زینب ٲسِتھ، اتھ منٛز ہیٚکہِ عائشہ ٲسِتھ۔ یِم أسۍ ناو چھِ مُسلمان ناو تھاوان۔ یِہُنٛد کیٛاہ حض خطا؟ یِمن کیٛاہ غلطی گٔمٕژ؟ جواب آو دِنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ چانہِ اُمت منٛز تِم لوٗکھ یِمن طاقت اوس آسان کہِ تِم بیٚہن روزدار، مگر تِم حض ٲسی نہٕ روزٕ تھاوٲنی، یا رسول اللہ صلی اللہ علیہ وسلم۔ ابن خزیمس اندر چھُ حدیث مبارک، علامہ البانی صٲب چھُ ونان، یہِ حدیث مبارک چھُ صحیح۔ گویا کوٗتاہ چھُ أکِس اِنسانَس خیال تھاوُن کہِ یِمن روزن ہٕنٛدِس فضیلتس چھُ کوٗشِش کران کہِ أسۍ گژھو یِمن روزن ہٕنٛدِس فضیلتس گژھٕنۍ اُمیدوار۔ توے چھُ شیخ الاسلام علامہ ابن تیمیہ فرماوان رحمہ اللہ تعالیٰ مجموع الفتاویٰ اندر فرماوان، اگر کانٛہہ شخص رمضان چٮ۪ن روزن منٛز دۄہلہِ افطار کرِ، پَے آسٮ۪س کہِ یہِ چھُ حرام، پَے آسٮ۪س کہِ مےٚ کٔر حرام کٲم، شیخ الاسلام علامہ ابن تیمیہ فرماوان، وجب قتلہ، تٔمۍ سُنٛد قتل کرُن چھُ وٲجِب۔ وۄنۍ کرٕ ہا بہٕ گُزٲرِش، یِم زن ماہِ صیامس اندر تہِ مُسلمان بٲے سٲنۍ، سٲنی عزیز، سٲنی شفیق، سٲنی رفیق چھِ، تِم چھِ ہوٹلن منٛز آسان، تِم چھِ ہوٹل چلاوان۔ کیٛاہ بہتر گٔیاو کہِ رمضانس منٛز لگہِ ہا دُکانس نیٚبرٕ کنہِ، ہوٹلس لگہِ ہا نیٚبرٕ کنہِ اتھ پوسٹر اکھ، رمضانس منٛز چھُ سون ہوٹل کلوزڈ۔ رمضانس منٛز چھُ دۄہ زٕ، سون ہوٹل چھُ بنٛد دۄہلہِ آسان۔ ہاں، افطار وِزِ ییٚمِس خۄش گژھِ، سُہ ہیٚکہِ تور گٔژھِتھ۔ افطار وِزِ آسہِ فلٲنۍ ویرایٹی اویلیبل، تتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ مگر کاش کہِ سٲنۍ دُکاندار، سٲنۍ بٲے، سٲنۍ تٲجر، یِم تہِ کرہن دیٖن کٮ۪ن معاملاتن منٛز امہِ ناحیہِ تہٕ امہِ تٔنۍ کرہن یِم مدد، یِمن تہِ گژھِ ہا خۄش رۄبِ کاینات، یِمن تہِ گژھِ ہا رٲضۍ رۄبِ کاینات۔ گویا میانیو عزیٖزو تہٕ سانیو شفیٖقو تہٕ سانیو عزیٖزو، پنُن پان تھٲیزیو روزدار۔ اگر کانٛہہ شخص چھُ یتھ ماہِ صیامس اندر پنُن پان طاقتور آسنہٕ کہِ باوجوٗد تہِ روزہ خور آسان، سُہ چھُنہٕ روزدار روزان کینٛہہ، تٔمِس تہِ دِیِن توفیٖق رۄبِ کاینات، اسہِ تہِ دِیِن توفیٖق رۄبِ کاینات۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے سلامت۔ هذا ما عندي وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله تعالى وبركاته. یِنہٕ چانہِ عالم شاد کام، شہرِ قرآن، شہرِ صیام۔ یِنہٕ چانہِ عالم۔